جواب دیجیے اور جیتیے نقد انعام۔ آز پرٛژھو أسۍ تۄہہِ ترٛےٚ پرٛژھٕ تہٕ جواب دِمو نہٕ کُنے پرٛژھِ، تِکیازِ أزچٮ۪ن ترٛٮ۪ن پرٛژھن دِن جواب سٲنۍ دوس کمنٹ باکسن منٛز تہٕ ہٮ۪کن زیٖنِتھ 1000 رۄپیُک نقد انعام۔ أسۍ تُلوکھ 10 لکی ڈرا صحیح جواب دِنہٕ والیو منٛزٕ تہٕ پرٛٮ۪تھ کٲنٛسہِ کرو 100-100 رۄپیہِ ٹرانسفر۔ دوستو، تُہۍ چھِو وٕچھان مُنیٖر سپیٖکس فیس بُک پیج تہٕ اَتھ سۭتی آسن اَسہِ کینٛہہ دوس وٕنکیٚس وٕچھان مسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھ۔ آپ کو یہ بھی بتاتے چلوں کہ 27، 28، 29 اور 30 جون کو ہم لائیو فیس بک کوئز کھیلنے والے ہیں، جس کوئز میں ہم جیتنے والوں میں 10,000 روپیوں کے نقد انعامات تقسیم کرنے والے ہیں۔ تو ہری اپ، اس کے لیے آپ کو رجسٹر کرنا پڑے گا 10 روپے کا رجسٹریشن فی دے کر، اور اگر آپ نے ابھی تک رجسٹر نہیں کیا ہے تو آپ ہمارے واٹس ایپ نمبر جو اسکرین پر دیا گیا ہے، اس پر آپ میسج کر کے خود کو رجسٹر کر سکتے ہیں۔ اور ساتھ ہی آپ کو بہت ہی زیادہ ضروری ہے ان تین سوالوں کے جوابات دینے کے لیے بھی اپنے آپ کو رجسٹر کرنا۔ بہت سارے دوست سوچ رہے ہوں گے کہ یہ رجسٹریشن آخر کس لیے، تو ان کو بتا دوں کہ جب ہم لکی ڈرا نکالتے ہیں تو ہمارا رابطہ ان لوگوں کے ساتھ نہیں ہو پاتا جنہوں نے وہ انعام جیتا ہوتا ہے۔ اس کی تازہ مثال ہے جو ہم نے 50,000 ممبرز کی فیملی مکمل ہونے پر ایک بہت ہی مشکل ترین پہیلی آپ کے سامنے رکھی تھی، جس میں 3180 کمنٹس آئے تھے، لیکن جواب صرف ایک دوست کا صحیح نکلا تھا اور اس دوست کا نام تھا گوہر احمد بٹ۔ اور گوہر احمد بٹ کے ساتھ ہمارا رابطہ ایک ہفتہ بیت جانے کے بعد بھی نہیں ہو پایا ہے۔ اسی لیے ضروری یہ ہے کہ اگر آپ ان پہیلیوں کے جوابات دے رہے ہیں تو اپنے آپ کو رجسٹر ضرور کریں تاکہ ہمیں آپ کے ساتھ کنیکٹ کرنے میں کوئی دقت کا سامنا نہ ہو۔ ؤلِو وۄنۍ پکو برونٛہہ کُن تہٕ وٕچھو أزچہِ ترٛےٚ پرٛژھٕ، یِمن ہُنٛد جواب تُہۍ کمنٹ باکسس منٛز دِتھ انعام ہیٚکِو زیٖنِتھ 1000 رۄپیُک۔ سٲنۍ أزِچ گۄڈٕنِچ پرٛژھ چھےٚ، چھِٹہٕ اوٚبرس کرٛہِنۍ کاو، تِمے کران ٹاو ٹاو۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ، چھِٹہٕ اوٚبرس کرٛہِنۍ کاو، تِمے کران ٹاو ٹاو۔ پرٛژھ نمبر 2، اندر کُٹھے گندر کاہ، تِمے بِہِتھ تاہ بتاہ۔ اندر کُٹھے گندر کاہ، تِمے بِہِتھ تاہ بتاہ۔ تُہنٛدِ باپتھ سٲنۍ أزِچ ترٛیٚیِم پرٛژھ۔ آب چھُس مٔنٛز، نوٚٹ چھُنہٕ، جنٛد چھُس نٲلۍ، موٚت چھُنہٕ، یور آو ییٚتیُک چھُنہٕ۔ آب چھُس مٔنٛز، نوٚٹ چھُنہٕ، جنٛد چھُس نٲلۍ، موٚت چھُنہٕ، یوٗرۍ آو ییٚتیُک چھُنہٕ۔ تۄہہِ چھُ وَنُن اِشارٕ کُکُن۔ دیٖتو یِمن ترٛٮ۪نوٕنی پرٛژھن ہُنٛد جواب کمنٹ باکسس منٛز، مگر یہِ گژھٕ بہٕ ییٚتہِ بیٚیہِ اَکہِ لٹہِ تۄہہِ سارنٕے خٲطرٕ وَنُن زِ ترٛٮ۪نوٕنی پرٛژھن ہُنٛد جواب دیٖزیو أکسٕے کمنٹسس منٛز، تِکیازِ یِمن دوستن ہٕنٛدۍ ترٛٮ۪نوَے جواب صحیح آسن، تِمے یِن ماننہٕ صحیح جواب تہٕ چیٖر یی تُلنہٕ تِموٕے ناوو منٛز، تہٕ یُس پتہٕ قٕسمت وول آسہِ، تٔمِس ہیٚکہِ میٖلِتھ 100 رۄپیُک کیش پرایز۔ کُل چھِ اَسہِ تُلٕنۍ 10 چیٖرِ۔ آزمٲیتو قٕسمت، تِکیازِ یہِ چھُ مُفت۔ کمنٹسن منٛز چھُ گژھُن، جواب چھُ لیکھُن تہٕ حقدار چھُ بنُن 1000 رۄپیہِ نقد انعامُک۔ آپ کو یہ بھی بتاتا چلوں کہ ان تین پہیلیوں کے صحیح جوابات لے کر ہم ایک اور ویڈیو میں آپ کے سامنے آنے والے ہیں 18 جون یعنی جمعے کو رات 8:30 بجے۔ یاد رکھیے، 18 جون یعنی جمعے کو رات 8:30 بجے۔ اسی دن دیکھیں گے کہ کس صاحب نے جیتا ہے ہمارا یہ نقد انعام۔ تب تک بنے رہیے آپ اپنے دوست منیر ڈار کے ساتھ، منیر speaks face book page, Munir speaks YouTube channel پر۔ بِہِو خۄدایَس حوالہٕ، پننٮ۪ن گرِکٮ۪ن ؤنۍزیو سٲنۍ سلام۔